أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الصلاة والسلام على رسوله الأمين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين وبعد. القراءة الواضحة الجزء الأول للشيخ مولانا وحيد زمان القاسمي الكيراني رحمه الله. ام كتاب هون تشيس برا الدرس الحادي عشر. الحمد لله درسس اندر صاحب كتابا يوزن عظيم قائدة بيان شكر متسش المركب التوصيفي. مركب التوصيفي ايش اكس مركب اسا يتمنز اش زيچيز وشانش موصوف تبي صفت يمن اش دويمن الفاظن اندر وناش منعوت نعت يعني يتمنز اس وشان چھ کہ اخ اسم چھ بیک اسم چھ کوالٹی کر بیان خوبی اچھائی برائی کر بیان اور پتمس درس اندر پرنو می مفصل امک شرائط کہ یس یہ موصوف آسان چھ منعوت امس مس کم کم کنڈیشن گسن آسن می لکھنا ہے 10 اور 10 ما چھ اس وشن 4 تم 4 گسن ہو بہ ہو آسن کت اندر ناتس اندر ٹھیک چھا گو یہ پورا اس پتمس درس اندر تم پت پڑے اس یہ درس تی یت تائیں الماء البارد ات تائیں تو وش آز پارون اس ات اندر محادثہ کیاش پارون محادثہ ما معنی محادثہ کنورزیشن عربی بیاکھ اک لفظ چھ استعمال گسان ات خطر حوار حوار ٹھیک تو سوال چھ گسان أين الفنجان الصغير؟ أين الفنجان الصغير؟ ٹھیک چھا ونیو توي یسے الفنجان الصغير چھ یہ کس مرکب چھ یہ چھا مرکب اضافی مرکب جاری مرکب اشاری مرکب توصیفی یس دونوے چھ الفنجان الصغير یہ کس مرکب چھ نہ مےٚ ووٚن فِلحال من مُرکب کُس ہیوٗ چھُ یہِ مُرکب توصیٖفی چھُ اگر یہِ مُضاف مُضاف ییٚلے آسہِ تیٚلہِ وَنو أسۍ اَتھ مُرکب اِضافی اگر اِشاری آسہِ تیٚلہِ آسہِ اَتھ منٛز اِسمہِ اِشارہ اگر جاری آسہِ تیٚلہِ آسہِ اَتھ منٛز حرفِ جر گوٚو یہِ چھُنہٕ تِمو منٛز بٔلکہِ یہِ چھُ مُرکب توصیٖفی یَتھ منٛز صغیٖر أسۍ یُس وٕچھان چھِ یہِ چھِ نعت کٔمۍ سٕنٛز فِنجان سٕنٛز نعت گوٚو اَتھ کیٛاہ گژھِ ترجُم کرٛاس منٛز یعنی چھوٹا پیالا کہاں ہے چھوٹا پیالا کہاں ہے جواب چھِ یِوان دِنہٕ یہِ چھِ حامِد دِوان جواب حامِد وَنان الفِنجان الصغیر عندی الفِنجان الصغیر عندی تھٲیِو دھیان الفِنجان الصغیر الفنجان الصغير عندي گو اکھ پیٹرن امیُک دوٚیِم پیٹرن پوٚر اسہِ اوترٕ عندي ہیٚرِ کَنۍ فنجانن فنجانن صغیرن اگر دۄنوٕنی ہُنٛد ترجُم کٔرِو تُہۍ بظاہر چھِ باسان تتھ ترجُم چھُ سیم یعنی چھوٹا پیالا میرے پاس ہے میرے پاس چھوٹا پیالا ہے مگر فرق کیٛاہ چھِ فرق چھِ یہِ کہِ یَتھ منٛز چھِ مُبتدا آمُت برٛونٛہہ کَنۍ اور یَتھ منٛز چھِ مُبتدا گوٚمُت مُؤخر یَتھ منٛز چھِ اَسہِ اِندی خبر پٔتۍ کِنۍ یَتھ منٛز چھِ اِندی خبر برٛونٛہہ کَنۍ چھِنا فرق اور سُہ کیٛازِ گوٚو یہِ وَنو أسۍ وٕنۍ فِلحال کَرو أسۍ ترکیٖبَت فِنجان کیٛاہ بَنہِ آ فِنجان کیٛاہ چھُ اَمان آ یہِ چھُ مُبتدا سٹاٹِنٛگ وٲڈ یہِ چھُ مُبتدا اَمہِ پَتہٕ صغیٖر کیٛاہ چھُ کٔمۍ سٕنٛز آ وٕچھو شرایط اعتبار گۄڈنیُک شرط یہِ چھا مُذکر یہِ چھا مُذکر
چھنس گو گۄڈنیُک شرط مذکر مونس منٛز مذکر دوٚیِم شرط چھُ معریٖفہ نکیرا منٛز کیاہ چھی اَسہِ معریٖفہ معریٖفہ اچھا واحد مُصنّا جمع تِمو منٛز کیاہ چھُ یہِ واحد اچھا اعراب کیاہ اعتبار مرفوع چھا منصوٗب چھا کِنہٕ مجروٗر چھُ کِتھ کٔنۍ پرزنوو تۄہہِ علامت کیاہ چھِ ضمہ پیش یَتھ تہِ کیاہ چھُنہ فالو کران أمِس یہِ کٔژن چیٖزن منٛز ژورن گوٚو ییٚلہِ صِفت نعت پَنٕنِس منعوٗتس کرِ ژورن چیٖزن منٛز فالو سُہ چھُ آسان تیٚلہِ صِفت اور تَتھ چھِ أسۍ وَنان پَتہٕ نعت تہٕ یہِ گوٚو نعت یہِ گوٚو منعوٗت اَتھ گژھِ کلاسس منٛز ترجُم چھوٹا پیالہ گوٚو اَتھ کیاہ لیکھِو تُہۍ حکم مُبتدا یہِ گٔیَس نعت کٔمۍ سٕنٛز ییٚمہِ سٕنٛز نعت ٹھیٖک چھا مۄکلیو یہِ اِندا کیاہ چھُ ظرف آ کُس ہیوٗ ظرف چھُ یہِ چھُ ظرفو مکانِن ظرفو مکانِن ظرفو اوترٕ تہِ پوٚر اَسہِ یہِ ظرفو مکانِن شِبہُل جُملہ چھُنا آ شِبہُل جُملہ یِہے بَنہِ اَمِچ خبر اور پَتہٕ چھِ یہِ وَہوا مُضاف کیازِ یِم تہِ یہِ آسان چھِنہ ظرف تِم کیاہ چھِ آسان تِم چھِ مُضاف آسان یا مُتکلِم کیاہ بَنیٚس مُضافُن اِلَیہِ اور سورُے کیاہ بَنہِ الجُملہ تُل اِسمِیہ ٹھیٖک چھا کٕلیر چھُنہ یَتھ یِس کیاہ ترکیٖب کٔرِو تُہۍ یہِ پوٚر اَسہِ اوترٕ تہِ اِندا گوٚو ظرف ظرفو مکانِن ٹھیٖک چھا ظرفو شِبہُل جُملہ پَتہٕ چھِ یہِ خبر مگر کُس ہِش خبر اَمان کیٛازِ اگر خبر اَسہِ برونٛہہ کَنہِ یِوان چھِ اگر اَسہِ خبر برونٛہہ کَنہِ یِوان چھِ گوٚو سُہ ہیٚکہِ نہٕ تَتھ وَنو نہٕ أسۍ صِرف خبر تَتھ چھِ وَنُن اَسہِ مُقدم ٹھیٖک چھا اور یُس شِبہُل جُملہ چاہے سُہ ظرف ٲسۍتَن چاہے سُہ حرفہِ جَر پَتہٕ تَمیُک اِسم مجروٗر ٲسۍتَن دۄنوَے شِبہُل جُملہ یِم ہٮ۪کَن نہٕ مُبتدا زٕہٕنۍ بٔنِتھ یِم چھِ تیٚلہِ خبرٕے آسان وۄنۍ اگر یِم برونٛہہ کَنہِ آے تیٚلہِ کیٛاہ چھِ یِم خبر مُقدم اَچھا فِنجان چھو ہُتہِ اَسہِ مُبتدا مگر ییٚتہِ کیٛاہ چھِ یہِ مُبتدا آ کُس ہیوٗ آ سُہ چھُ لیٚکھُن اَسہِ وَہوا مُضاف یا مُتکلِم کیٛاہ بَنیٚس مُضافُن اِلَیہِ یَتھ کیٛاہ لیٚکھِو تُہۍ یہِ گوٚو مُبتدا اَمان یہِ کیٛاہ بَنہِ مُبتدا مؤخر صغیٖر کیٛاہ چھُ اَمان کٔمۍ سٕنٛز فِنجان سٕنٛز نعت یعنی أمۍ سُنٛد صِفت یِہے بَنہِ پَتہٕ الجُملہ تُل اِسمِیہ وۄنۍ کیاہ فرق باسیٚو تۄہہِ دۄن منٛز آ یہِ چھِ یَتھ جایہِ وٕچھو ییٚتہِ کیازِ نیوٗ یِمو مُبتدا پَتھ کُن اکھ روٗل توٚروٗ تۄہہِ سَمٕجھ مُبتدا کیازِ چھِ گژھان مؤخر مُبتدا کیازِ چھِ گژھان اکھ روٗل توٚروٗ تۄہہِ سَمٕجھ ییٚلہِ نہٕ مُبتداہَس ال آسہِ ضروٗری چھِنہٕ نکیٖرا ضروٗری چھِنہٕ نکیٖرا ییٚلہِ نہٕ مُبتداہَس ال آسہِ کِہیٖنۍ الف لام ییٚلہِ نہٕ مُبتداہَس ال آسہِ وٕچھو ہُتہِ چھُ مُبتدا مگر تَتھ چھِ ال برونٛہہ کَنہِ یِہوے نیوٗ اَسہِ وٕنکیٚنَس پَتھ کُن مگر یَتھ چھِنہٕ ال وٕنکیٚنَس گوٚو مُبتدا اگر مؤخر گژھان چھِ گۄڈنیُک یُس اَمِچ چھِ مطلب یہِ کَنڈِشَن سُہ گوٚو ییٚلہِ نہٕ اَتھ ال آسہِ کِہیٖنۍ یہِ گوٚو روٗل مگر مانوی طور فٲیدٕ کَمہِ چیٖزُک دیُت اَسہِ أمۍ ییٚتہِ دیُت اَسہِ أمۍ پٔٹِکیوٗلَر چیٖزُک فٲیدٕ ییٚتہِ دیُت اَسہِ أمۍ کامنُک فٲیدٕ یہِ چھِ وٕچھو کیٛاہ وَنہِ ییٚتہِ چھوٹا پیالا میرے پاس ہے مگر اَکھ پٔٹِکیوٗلَر یعنی یہِ چھِ کَتھ چَلان کَمِچ اَکہِ پٔٹِکیوٗلَر پیالٕچ مگر ییٚتہِ چھِ مُراد عام کویی بھی یا ایک یعنی ایک چھوٹا پیالا میرے پاس ہے ٹھیٖک چھا کلیر چھا مگر جُملہ اِسمِیہ چھِ یِم دۄنوَے پٔکِو أتھی پیٹٲرنَس پٮ۪ٹھ پَکَن اَسہِ وۄنۍ باقٕے تھٲیِو دھیان تُہۍ کیٛاہ چھِ وَنان اَینَل اَصیٖرُ الْقَلِیلُ اَینَل اَصیٖرُ الْقَلِیلُ اَصیٖر کَتھ چھِ أسۍ وَنان جوٗسَس اَصیٖر کَتھ چھِ أسۍ وَنان رَس رَس تہٕ جوٗس اور یہِ تہِ چھِ نعت منوٗت چھِنہ یہِ تہِ کیٛاہ چھِ نعت منوٗت ترجُم کٔرِوُس یعنی کَم جوٗس یا وَنوس تھوڑا جوٗس کَہاں ہے جواب آ جوٗس تہٕ بیٚیہِ رَس
العصير القليل عندي تھوڑا جوس میرے پاس ہے تھوڑا جوس اچھا ہوت پروگرام اس مز گسا اسیر اسن کیا آج چلنے کی ٹھیک کریو ترکیب تو العصی تو کریو العصير القليل عندي اش سلمہ منا دویم جملہ جمع جمع امک جواب جواب تو کریو ترجم نہ کین تو کریو ترکیب تھو تھی دھیان یہ صحیح ترکیب کر ٹھیک کلیل چھ سن کم سن اسیر سن ٹھیک اندا کیا بن ٹھیک خبر وہ مضاف مضاف الجملۃ الاسمیہ سمجھتے رہو تھی کلیل معنی کیا گو تھوڑا تھوڑا رس تھوڑا جوس میرے پاس ہے یہ کس ونان سلمہ تمہ پہ تریم سوال این اللبن الکثیر لبن اوتر ون اس لبن کت ون سہ دود اس کالک بیاکھ گو تازہ دود تک کیا ونان حلیب جیسے کرال ہار اس حلیب گو تازہ دود یہ مراد کی ٹائم اس جیسے دکان پہ این اللبن الکثیر بہت کثیر بہت دود کہاں ہے یعنی نعت منوت نعت کس شبش تھی ورنو نعت کس ات من کثیر نعت منوت کس لبن ٹھیک ات کیا گھر کراس من ترجم یعنی بہت دود کہاں ہے آئی اللبن الکثیر ان دا کا یہ حامد ونان یا یہ حامدس ون حامدس ون کہ دود ہسا ہے نش اندا چھ کن کہ ون تو یہ ضمیر کت جہ گھان استعمال تھی ورنو کت جہ مگر مذکر کن مونس شباش مذکر مفرد کن جمع مفرد اندا اس لیے اونگج گھس اوکن اندا تمہارے پاس بہت دود ہیں کرو ات تھی ترکیب امن ٹھیک نعت ٹھیک ظرف ٹھیک پتہ بن پلس کیا بن ظرف المکان پتہ کیا بن شبہ الجملہ پتہ کیا بن خبر پتہ کیا بن پلس نہ اندا خبر پتہ کیا بن وہ ہوا مضاف چھنا پلس مضاف تہ آسان کا بن ات مضاف الی کیاز کمس کن چھ منسوب کر کس کن چھنا پکتو یہ بن الجملۃ الاسمیہ تمہ پتہ ونان این الشاي الحار گرم چائے مے ونمو تہ اوتر تہ اصلی اس شاي اردو والو تو کشرو بنو یہ چائے اصلی اس یہ شاي کیا اس الشاي ٹھیک چھا الشاي الحار گرم چائے کہاں ہے جواب الشاي الحار عند کہ سلماس ون سلماس ون کی کمس خطر گھن یوز مونس مخاطب یعنی اے سلمہ گرم چائے تمہارے پاس ہے ات تہ گھس سیم یہ ترکیب کنس کن الگ گھس ترکیب چھ سیم آ یہ تھی کریں کاپی پہ تلو سمجھ یہ تھی کاپی پہ کریں تم پہ این الماء البارد ٹھنڈا پانی کہاں ہے الماء البارد ٹھنڈا پانی بارد کیا گو ٹھنڈا یہ کمک اپوزٹ بارد ہار وہ کرو تھی ان شاء اللہ ازک پہ بیاکھ اخ کوشش گر تھی لکھو اپوزٹ ورڈس ہیکن ٹائٹل اپوزٹ ورڈس مثال مے دمت یورے اخا مثال کلیل ات کیا اپوزٹ کثیر کلیلس کیا اپوزٹ صغیرس کیا اپوزٹ کبیر قصیرس کیا اپوزٹ طویل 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 اتھے کن ون تو مے تھی اس یہ ہار ہار ہارس کیا اپوزٹ بارد ہو گو گرم یہ گو ٹھنڈا یہ بنجو تلو سمجھ نوٹ اک بنجو گر ہیر کن لکھو اپوزٹ ورڈس اک طرف اک بیک طرف بیاکھ کت اس سوالن ترکیب کر فی الحال کی کیاز تھوڑا لینگتھی یہ ونی بگنر طالب علم خطر روزان ٹھیک کی
تمہِ پتہٕ پٔکِو تُہۍ. ٹھنڈٕ پانی کا ہے الماء البارد عند ہو کٔمۍ سُنٛد ضمیر چھُ؟ ہاں سیکنڈ امان. یہِ ہو کَتھ جایہِ چھِ گژھان یہِ پرٛوناوُن استعمال؟ تھٲڈ پٔرسَن. مگر کٔمِس خٲطرٕ؟ آ ہو اوٚنٛگٕج گژھِ اوکُن. کیٛاہ وَنو أسۍ؟ ٹھنڈا پانی اُس کا ہے. سُہ کُس چھُ؟ خالِد. ٹھنڈا پانی اُس کا ہے. ترجُم یہِ ترکیٖب الماء مُبتدا البارد شباش نعت چھُنہ أمۍ سٕنٛز نعت عند ظرف شبہ الجملہ خبر وہو مضاف ہو مضاف الیہ الجملۃ الاسمیہ. پٔرِو بیٛاکھ جُملہٕ تُہۍ محترم کبیٖر مَمنا کوٗب. ہیٚرِ کَنۍ پوٚر اَسہِ اوترٕ کیٛاہ گوٚو کوٗب؟ کوٗب چھِ أسۍ تَتھ بانَس وَنان یَتھ نہٕ ہینٛڈَل آسہِ کِہیٖنۍ، یَتھ نہٕ ژونٛژھ آسہِ کِہیٖنۍ. گوٚو یہِ ہٮ۪کو أسۍ گِلاسَس تہِ ؤنِتھ، یہِ ہٮ۪کو أسۍ ٹوٗرِس تہِ ؤنِتھ، یہِ ہٮ۪کو أسۍ کَٹوراہَس تہِ ؤنِتھ، یُس تہِ اَمہِ ٹایپُک بانہٕ آسہِ پیالَس تہِ ؤنِتھ. ٹھیٖک چھِ حظ؟ وۄنۍ گوٚو پیالَس خٲطرٕ ووٚن اَسہِ فِنجان. فِلحال فِنجان سَمٕجھ چھُو تَران؟ وۄنۍ گوٚو ییٚتہِ ما چھِ سۄ مطلب عربَس منٛز ما چھِ یا وَنو أسۍ پوٗرٕ دُنیاہَس منٛز تَمہِ ٹایپٕکۍ پیالہٕ. سُہ ٲسۍ کٲشِر کَران زیادٕ تَر اِستعمال تِم برونٛٹھ تِم کٲشِر پیالہٕ. آز ما چھِ تِم پیالہٕ تِتھ کٔنۍ آسان. آز چھِ یِوان کَپٕے زیادٕ تَر. آ صحیح، تَتھ تہِ وَنو أسۍ کوٗب. فِلحال گِلاس خٲطرٕ تہِ چھِ کوٗب لفظ گژھان، حالانٛکہِ گِلاس خٲطرٕ چھِ أسۍ بیٛاکھ لفظ تہِ کَران اِستعمال غالِباً کَسُن کِنۍ کیٛاہ چھُ گژھان اِستعمال تَتھ خٲطرٕ، مگر کوٗب چھُ وَنان گِلاسَس تہِ. گوٚو تُہۍ ہیٚکِو یَتھ جایہِ گِلاس ترجُم تہِ کٔرِتھ، یعنی بَڑا گِلاس کانٛہہ ہے. جواب الکوٗب الکبیٖر عند ہا. وَن سا عمر امان دوٚیِم کَتھ جایہِ چھِ یہِ ہا گژھان اِستعمال؟ مونَس. کَر سا اَتھ یہِ جُملَس تہٕ ترکیٖب حظ. سَبجَکٹ مُبتدا مُبتدا ہاں کبیٖر اَبجَکٹِو ہاں نعت. ٹھیٖک نہ گۄڈٕ گوٚو ظرف ظرفو مکان، تمہِ پَتہٕ چھِ یہِ شُبہ الجُملہ، تمہِ پَتہٕ چھِ یہِ خبر، تمہِ پَتہٕ چھِ یہِ مُضاف، تہٕ ہا کیٛاہ بَنٮ۪س؟ مُضافُن علیہ. سورُے بَنہِ یہِ الجُملہ تُل مۄکلیوا. تھٲیِو دیان. تمہِ پَتہٕ چھِ اَسئلہ. مَمنا اَسئلہ کوسچنٕز. اَمیُک واحِد کیٛاہ چھُ؟ اَسئلہُک واحِد شباش کوٗشِش کٔرِو. ما مُفرَدُ ہا. اِس کا مُفرَد کیٛاہ ہے؟ اَمیُک مُفرَد چھُ یاد تھٲیزیو سُؤالُن. کیٛاہ چھِ أسۍ وَنان اُردو والیو کیٛاہ بَنو یہِ سوال؟ مگر چھِ یہِ سُؤال. کیٛاہ چھِ سُؤال؟ سُؤال اَمیُک جمع چھِ بَنان اَسئلہ. کیٛاہ چھِ بَنان؟ آ یہِ تھٲیزیو یاد اَسئلَتُن. اچھا یُس وۄنۍ سوالَس چھُ اَپوزِٹ کیٛاہ چھُس؟ اَپوزِٹ کیٛاہ چھُ سوالَس؟ آنسَر جواب عربی پٲٹھۍ جوابُن. اُردو والیو تھوٚو یہِ جوابٕے، اَتھ کٔرٕکھ نہٕ چینٛج. جواب اَمیُک جمع کیٛاہ چھُ؟ اَجویبہ اَجویبَتُن. یہِ تھٲیزیو یاد اَسئلَتُن کوسچَنٕز اَجویبَتُن آنسٲرٕز. ٹھیٖک چھا؟ فِلحال چھِ اَسئلہ. گۄڈنیُک سوال کیٛاہ چھُ؟ یُس یہِ اَسئلہ چھِنہ تِمو چھِ صرف اَسئلہ أنۍمٕتۍ، تۄہہِ چھُو عربی پٮ۪ٹھ اَکھ جواب اَنُن لیٚکھِتھ دَرس مُطٲبِق. وٕچھِو گۄڈنیُک سوال کیٛاہ چھُ. مازا عندک یا حامی. سٲری پٔرِو یا حامی دُ کِنہٕ دۄن؟ کیٛازِ دُ لیسَن نمبر دَہَس منٛز پوٚر اَسہِ اَمیُک قٲیدٕ. تۄہہِ کیٛازِ پوٚروٕ یا حامی دُ؟ تۄہہِ کیٛازِ پوٚروٕ نہٕ یا حامِد؟ یہِ کیٛاہ چھُ کَران؟ حذف. آ مگر اَتھ کیٛاہ چھِ أسۍ وَنان؟ ہُتھ گوٚو ہُہ گوٚو حرفے نِدا، یہِ بَنہِ پَتہٕ مُنادا. اَتھ چھِ وَنان أسۍ یہِ چھِ تَنوین حذف نِوان اَتھ کٔرِتھ. یہِ بَنہِ حامی جیسے صحابہٕ ٲسۍ پُکاران محمد صلی اللہ علیہ وسلم، تِم کیٛاہ ٲسۍ تٔمِس وَنان؟ یا محمدُ. کیٛاہ ٲسۍ وَنان؟ یا محمدُ یا رسول اللہ اَکٕے زَبر یا رسول. مطلب تَنوین ٲسۍ نہٕ دِوان کِہیٖنۍ. گوٚو کیٛاہ وَنان یہِ مازا عندک یا حامِد؟ اَتھ کُس کَرِ تۄہہِ منٛز ترجُم؟ اَتھ تُلِو تھوٚد. من منکم احد الذی یترجم هذه العبارة باللغة الاردویہ.
او بالكشميريه او بالانجليزيه او بالهنديه كوس كير تذكروا بسم الله ماذا شبور متاس ماذا إشكيمسون بوي ماوك ماوك بوي بقول فرق شيء هوش تمام غير أكلن إش صرف جيزن كتر ماذا إندك يا حامد تمهاري باس كيا هن أي حامد جواب كيا ديموسيس جواب كيا ديوس دارس متابك دارو شو توي سوري بروكين إندك إندي نعم إندي و وشو سؤال أكيمس برسنا سكند برسنس يبان و يبان و سبيكر يا انتليا هوس إندك يا يعني إندي إندي كيا هن ميري باس إندي كتاب اندی جوالون کبیرون میرے پاس بڑا موبائل ہے اندی جوالون کبیرون اندی قلمون جدیدون اندی قلمون جدیدون اندی سبورتون جدیدتون سبورتون بائزاؤ سبورتون وائٹ بورڈ ہے سبورتون بائزاؤ گو وائٹ بورڈ اگر بلیکس سبورتن سوداؤ مونس مونس سبورتن سوداؤ اگر ریڈ کلر کس سبورتن حمراؤ اگر بلو کلر کس سبورتن زرقاؤ اگر یلو کلر کس سبورتن صفراؤ قرآن اس میں گو یہ لفظ صفراؤ استعمال سورہ بقرہ بقرتن صفراؤ یلو گائے یلو کلرچ ونن ربن تمن یعنی کیا وے گڈ بنو اسرائیل اس کیا ون ربن از بہو بقرہ بقرہ تن گولتا سچ نہ کیرا یعنی ربن مے تمن گڈ تو کریو کاہ تے گاو نہ کیرا کامن کاہ تے گاو کرن زبا تم کر نہ کر یوس یوتا نہ کرش نہ کر شریعت ایک احکام چ تمس خطر پت سخت گسا نت ال ربن ون سب کرت چ سب کرت ابناون ییل زیادہ تگن گری انسان کر تمس تیل احکامات سخت گسان تمو کر تگن گری دبک نہ حس کس گاو اس ون تو کلر کت کم ٹائپ کلر پت ون بکارتن سفرا یعنی یلو کلرچ اچھا یلو کلرچ گاو تم مگر یہ تس گاو وار اس ون تو تم علاوہ بی کس گاو ثس یونیک گاو آن ثس یہ رلانی کھانس وار بار بار کوشچن بار بار کوشچن بار بار کوشچن نتیجات ربن ون پہ تس ملے نا پہ سہل سہل سمجھ چھو ترا اتھے کن پیغمبر صلی اللہ علیہ وسلم دورس مزہ مثال نبی صلی اللہ علیہ وسلم فرمو حج کر ہر اکس نب امس اس صاحب استطاعت تمس پہ فرض کت واضح شخص گو کھڑا فی وری نبی صلی اللہ علیہ وسلم کور خاموشی ام کور بی کوشچن فی وری اس پہ یعنی تمس نفرس پہ فرض ام کور ثپ غالباً تری پھر دہرو تم سوال نبی صلی اللہ علیہ وسلم فرمو اگر بہ ون آ تیل اس گئی فرض چاہے چھوت ون کر تو کر ثپ کرت ثت چھت زیادہ تچھا فی وری فی وری گو شریعت احکام ات کن مطلب نی تر سمجھ بہرحال یہ اتھ جائے اضافی نقط پکو مازا فل یہ کس پہ عبارت دم پو امان تھی غور سان رول اپلائی کرت کتاب ول کیا دس زبر زیر امش پائے ام رول پرمت پتھ کن فی کیا یہ کیا کر فل آ سگی رو ری ر کیا زیر سا غور تھوڑا کرو غور آ تھی ونس ٹھیک ات یہ زیر کیا یہ زیر آ یہ فالو کر یہ فالو کر ہمس یوت منعود تیتھ نات توے تر ام یہ اتھ سوال اس تھی اوتر رول پھرو نا یہ تمی مطابق سوال مازا فل فنجانس سگیری سمجھ چھو ترا اور عربی مجھ ان شاء اللہ قید تھی پن بروکن ات ون توابی ام توابی مطلب گو کی اسم تم یم کی چیزن فالو کر
مثال يهي نات إشبانيس منوتوس فالو كرا يوت نات تيوت منوت هي يوت منوت تيوت هي نات بايكو أتكا جواب دموس إشمانا چھوٹے پیالے میں کیا ہے جواب كتكن يدين جواب كتكن ديو تي تو لکھو فل فنجان السغيري چھوٹے پیالے میں ونیو کیا چھ مگر يلو تي بیان کرو نا پت کن سگس اسو نکرا كيسو چھ بناون اس مبتدا موخر سكس نكرة آسون ألف لام وري كيف لكيوتي في الفنجان الصغير لبن حار غرم دود هن في الفنجان الصغير لبن حار بياق سوال ماذا عندك يا سلمى اي سلمى تمہارے پاس کیا ہے کیا بہن اندي کیا ہے يسشنا باغ اتونا محفظة اندي محفظة جديد میرے پاس نیا باغ ہے ٹھیک شا بیاق ماذا پیرو کس پیر توی پیرو بیاق آمان چوٹا آمان گوزی آبار فل کو بل کبی ری کیاز اگر حرف جرن دس حمز زیر تو کبیر اس کم دس زیر امز دس منوتن زیر کیا جش منوتس کرا فالو ٹھیک شا ات کے ترجم گئیس بڑا کٹورا کا بڑے کٹوری میں کیا ہے فلکوب الکبیری ما ان باردن تھنڈا پانی ہے ٹھیک شا اگو پانے کرن ایت پٹ کھولیو ون نو لیسن اس گئے فی الحال یت کلاس ستو منٹ ون چھ اس کی منٹ برحال وچ اس نو لیسن از الدرس الثانیہ عشرہ الدرس الثانیہ عشرہ یہ عمومی درس اور یت مز گئے صرف اس کنورزیشن ایک طرف سوال بیک طرف اور اس چھو تے زبانی یاد کرن مطلب گو تو شوی پن زندگی پٹھ اپلائی کرن یست پن ذاتی زندگی چھو مثال سین سوال چھ محادثہ من انت جواب انا تلمیذ من انت طيش سوال من انت انا تلميذ من انت يا امان امان انا تلميذ ايتكن كيرو اشبط ان شاء الله بوخال مو يجتي ايندا اچ پریکٹس کرن گبراون چھنہ پریکٹس کرن ان شاء الله کنورزیشن دویم سوال مسموکا تمہارا نام کیا ہے مسموکا تمہارا نام کیا ہے جواب اسمی خالد مسموکا اسمی امان مسموکا اسمی محمد سلطان مسموک اسمی اشتیاق مسموک اسمی خالد ماشاءاللہ مسموک یا صاحب النظارہ میں کیا بولوں مس اے چشمو والے مسموک امان ماشاءاللہ مسموک ما شاء الله تمپت سوال اين بيتك تمہارا گھر کہاں ہے جواب بيتي امام المسجد اش خوش قسمتی اگر میون گھر اس مسجد مگر سونچین میرا گھر مسجد کے سامنے ہے تو کیا ونیو اين بيتك بیتی قریب من المسجد احسنت قریب من المسجد مسجد سے تھوڑی قریب ہے یہ ہے کہ تو ونی جانب ایک طرف جانب من المسجد مسجد سے ایک طرف میں ہے احسنت اين بیتك یا محمد بیتی کچھوتے پی غوثیہ پی غوثیہ کالونی کالونی چھ پائی کالونی کیا چھ عربی پٹھ ونا بہرحال تمہ پت آس تہ ہو سم بیتی فی کانس بورا تمہ پت کیف بیتک تمہارا گھر کیسا ہے جواب بیتی جمیل بیتی نظیف ز خبر میرا گھر خوبصورت ہے میرا گھر نظیف صاف ہے ٹھیک چھ کیف بیتک یا امان سو کرو تھی پانے بہ کرم صرف جواب چھو تھی گھر کریں ترکیب احسنت کیف بیتک یا امان یا اگر تھی ون سو بوڑھ ت
تیٚلہِ ؤنِو بوٚڑ تہِ ہیٚکِو ؤنِتھ، چھوٹا ہے چھوٹا تہِ ہیٚکِو ؤنِتھ، یا اگر کُشادہ چھِ واسی اوٚن تیٚلہِ ؤنِو تُہۍ واسی اوٚن تہِ، چھُ حظ ٹھیٖک؟ اگر تنٛگ چھِ تیٚلہِ ؤنِو زَیہِ کُن، تنٛگ حظ چھِ اَسہِ گَرٕ، تمہِ ٹایپُک. مگر سۭتی چاہے تنٛگ چھُ بوٚڑ چھُ لۄکُٹ چھُ کیٛاہ چھِ، ٲخرَس پٮ۪ٹھ گژھِ وَنُن ولی اللہ الحمد، ولی اللہ الحمد، تمام تعریٖف ٲسِن اللہ تعالیٰ ہَس کُن، تٔمی دیُت. پٔکِو تمہِ پَتہٕ لیکھان اِلا اینا ذاہِبُن انتا، تُہ کہاں کی طرف، اِلا اینا کہاں کی طرف، ذاہِبُن جانے والا ہے تُہ، تُہ کہاں کی طرف جانے والا ہے، انا ذاہِبُن الا المدرسہ، میں مدرسے کی طرف جانے والا ہوں. تُہۍ چھُو گَرِ درٛامٕتۍ، تۄہہِ یِیو نفر اکھ، سُہ پرٛژھِو تُہۍ اِلا اینا ذاہِبُن انتا، تُہۍ کیٛاہ ؤنِو؟ انا ذاہِبُن الا المسجد، انا ذاہِبُن الا المسجد. ہاں الا اینا ذاہِبُن، تۄہہِ سوال محترم، الا اینا ذاہِبُن انتا بادل بادا صلات العشاء، ذاہِبُن الا الا بیتی، الا بیتی چھُنا واضح، سُہ گژھو أسۍ سٲری. تمہِ پتہٕ اینا مدرستُکا، تِم حرم مدرسہٕ، ہاں کیاہ انا چھُ مُبتدا، ذاہِبُن گٔے خبر، الا گوٚو حرفُ جر، المد نہ یہِ کَتہِ چھِ، نہ یہِ چھُ چھُنہٕ سُہ کینٛہہ، نہ یہِ کَتہِ چھِ ذاہبا، یہِ چھِ ذاہِبُن، یہِ پھیل چھی نہٕ اَتھ منٛز، یہِ چھِ صرف اِسم، غور تھٲیِو یِمَن سارنٕے پٮ۪ٹھ. تمہِ پَتہٕ وَنان اینا مدرستُکا، تُمہارا مدرسہ کہاں ہے، مدرستی پِجیوار المسجد، یہِ چھِ وَنان میرا مدرسہ مسجد کِس ساتھ ہے، اَسہِ ما چھِ، أسۍ وَنو مدرستی فی المسجد، فی اِن ہا آ مدرستی. اچھا بہٕ ترٛامو تۄہہِ جمعہَس منٛز سوال، اینا مدرستُکُم، تُہۍ ؤنِو مدرستی کِنہٕ نا، تُہۍ ؤنِو وۄنۍ تی کِنہٕ نا، اگر سٲری دِیو جواب نہ، سُہ گوٚو أکِس خٲطرٕ، نا گوٚو جمع، مدرستُ نا فِل فِل مسجِد، مسمُ المسجِد ہاں سُہ گوٚو پَتہٕ مسمُ المسجِد، اِسمُ حاضر المسجِد، مسجِد جامع المسجِد محمدیہ صلی اللہ علیہ وسلم بِکانِس پورہ بارہمولہ، بِکانِس پورہ بِگا لگاوُن سۭتۍ. اچھا تمہِ پَتہٕ کیفا مدرستُکا، تُمہارا مدرسہ کیٛاہ سا ہے، مدرستی کبیرتُن، میرا مدرسہ بڑا ہے، مشہورتُن مشہوٗر ہے. تۄہہِ اگر پرٛژھنہٕ یِیِو تُہۍ چھُو زیادٕ اکیڈمی منٛز وٕنکیٚنَس پَران، چاہے تُہۍ ہُتھ ہِش منٛز چھُو پَران سَنڈے کَلاسِز یا وٕنکیٚنَس ییٚتہِ، بہرحال چھُو تُہۍ زیادٕ اکیڈمی سۭتۍ لِنک، تۄہہِ زَن تہِ یِیِو پرٛژھنہٕ تُہُنٛد مدرسہٕ کیُتھ چھُ، کیفا مدرستُکا، تُہۍ کیٛاہ ؤنِو، مدرستی یا مدرستُنا کیٛاہ سا ہے، کبیرتُن ہے، بہرحال مسجِد چھِ وٕنکیٚنَس بٔڑِچ، کبیرتُن وَ مشہوٗرتُن، مشہوٗر چھا، کِتھ پٲٹھۍ چھِ مشہوٗر، بہرحال الحمدُاللہ معروٗف چھُ وٕنکیٚنَس سوشَل میٖڈیاہَس پٮ۪ٹھ، کٔشیٖرَس منٛز چھِ توتہِ لوٗکھ واریاہ زانان اَتھ، ہُتھ کٔنۍ آسہِ نہٕ تیوٗتاہ مشہوٗر یہِ کِہیٖنۍ. تمہِ پَتہٕ کیفا اُستازُکا، تُمہارا اُستاد کیٛاہ سا ہے، ہوا ظالِمُن، سُہ ہسا چھُ ظٲلِم، اُستازی میرا اُستاز شفیٖقُن، شفیٖق کیٛاہ گوٚو، رحم دِل، رحم دِل، میرا اُستاد شفیٖقُن رحم دِل ہے، ٹھیٖک چھا. تۄہہِ زَن پرٛژھمو بہٕ سوال پٔرسَنلی وٕنکیٚنَس، کیفا اُستازُکا یا محمد سُلطان، یہِ چھُنہٕ ضروٗری تُہۍ ؤنِو شفیٖق، تُہۍ ؤنۍ تو بیٚیہِ کانٛہہ لفظ مےٚ مُتعلق، یہِ تۄہہِ دِلَس منٛز آسیو مےٚ مُتعلق، آ سُہ چھُ آنُن، سُہ چھُ کوٗشِش کَرُن. چلو شفیٖقٕے، رحیٖمٕے، کینٛہہ سا محبُن، نہ محبُن گوٚو، محبُن گوٚو پَسنٛد کَرنے والا، محبوٗبُن ہیٚکِوُس تُہۍ ؤنِتھ، محبوٗبُن گوٚو پیارا، اُستادی محبوٗبُن، ٹھیٖک. تمہِ پَتہٕ چھِ وَنان مازا بی یدی کا، غور سان کیٛاہ وَنان، مازا بی یا دی کا، یِم چھِ ترٛےٚ چیٖز، اَکھ گوٚو بی پٕلَس یَد پٕلَس کا، یِم چھِ ترٛےٚ چیٖز، حرفہِ جر پَتہٕ چھِ یَدَس آمٕژ أمۍ سٕنٛدِ زٕ زیر، پَتہٕ چھِ یَد مُضاف، کا چھُس مُضاف لے، تُمہارے ہاتھ مے، بی گوٚو مے، تُمہارے یہِ ہاتھ مے مازا کیٛاہ ہے، مازا بی یدی کا، جواب بی یدی محفظتُن، میرے ہاتھ مے، اَصلی گوٚو محفظتُن ٹھیلا، ٹھیل، ٹھیٖک چھا، وۄنۍ گوٚو أسۍ کَتھ خٲطرٕ چھِ یہِ یوٗز کَران، بیگَس خٲطرٕ، کیٛازِ اَتھ منٛز چھِ چیٖزَن گژھان حِفاظت،
بيدي محفظتون اتھ تک ترکیب کرن یہ چھ اتھ مز خبر مقدم مبتدا مؤخر آ تمہ پتہ ماذا فی المحفظه چونکہ خود جواب خود سوالس مز دتوی نیم اتھ چیز جواب امن صرف یوتھ یوت میرے ہاتھ میں بیگ ہیں امس گو ذہنس مز یہ چیز پد ہے بیگس مز کیا چھ ماذا فی المحفظه بیگ میں کیا ہے فی المحفظه برایتن و ون کی ممحاتن برایتن گو قلم تراش قلم تراش ہو پہ کیا گو شاپنر تک اردو پہ ونان قلم تراش دویم چیز ممحاتن گو اریزر ربر ٹھیک چھا ممحاتن ممحاتن چھ یتھ تہ ونان ڈسٹرس تمہ پتہ حل فی المحفظتی کتابن امس ون بیاکھ ہم ون یوت ام ون یوت یوت ہُہ چیز چھ یہ چیز ام دس کیا حل چھ ڈاؤٹ خطر کیا بیگ میں کتاب بھی ہے کتاب ہے نعم فی المحفظتی کتابن ایزن ایزن معنی گو بی ایزن معنی گو مانا بی اور ایزنس چھ ترجم یہ کیا لیکھان یہ ات چھ لیکھان مفعول مطلق یہ تھزو یاد مفعول ات تھزو یوتھی ہنا لیکھت مفعول مطلق چھ ات لیکھان یہ ات برونہ کن پرن تہ کیا گو جو یہ اتھ یہ جواب ہاں بیگ میں کتاب بھی ہیں بیاکھ ماذا علی الکتاب کتاب پر کیا ہے علی الکتاب غلاف کتاب پر اس نے ازکس زمانس مز شاید ہی آسان چھ تمہ پتہ کیف غلاف الکتاب کتاب کا غلاف کیسا ہے کتاب الغلاف ثقیل سا وچھ اکھ گو ثقیل بیاکھ گو ثقیل سا سیت فرق کیا چھ نہ یہ گو باری ثقیل معنی گو باری توے اس یہ چھ نہ یہ جن تہ انسان امن چھ ونان ثقلین ثقلین گوبہ مخلوق ز گوبہ ٹھیک چھا اچھا ییمک اپوزٹ کیا چھ خفیف ثقیل خفیف ثقیل کیا گو چمکیلا چمکیلا وہ کتہ ضروری تجوید ہچن تہ نت پہ نفر ثقیل ثقیل ہو پر ثقیل سن بی کیا معنی کڑت یہ ضروری کیا ونان کتاب کا غلاف چمکیلا ہے تو الحمد للہ مکلو اس لیسن آئندہ اس لیسن چھو تہ ادرس سالس اشرا یہ تہ اسائنمنٹ مطلب گو یہ پرنان بہ یہ تہ باضابطہ اسائنمنٹ شیٹس پہ ان لکھت امچ ترکیب ہیر پہ بن تین کیا یہ اخ ٹاپک مسجدس پہ اور ات مز کر تمام رول یہ اپلائی یم تہ پتم درسن مز پریو اور ات ملن تہ باضابطہ مارکس یل تہ پگہ گھو نا یہ تھری منتھلی ایگزام مڈ ٹرم ایگزام تر مز آس باضابطہ انشاء اللہ ات تہ پانچ مارکس یا دہ مارکس تہ ہن ست کتس تمرین کرنا بہ پان امچ ترمنی تروی تو یلے تمرین تروی تو یلے تہ صرف درسس کرن کیا اینلسس یہ دیو تہ مے انشاء اللہ منڈے پتہ امیک اسائنمنٹ منڈے پتہ انشاء اللہ تھمو بہ تہ تھوڑا گیپ تائیں منڈے پتہ دیو آ جمعہ رات تھو یعنی اس تھرس ڈے یہ واجن تھرس ڈے یہ کی بیاکھ تھرس ڈے تہ گیپ واریا زیادہ انشاء اللہ کرو کوشش کانس محنت رٹزو نی کی ویڈیوز وچھو بار بار کانس محنت نی کی پنہ ذہن سی کر زیو تم سی لگو تھی پان پائی کہ مے کوتا عربی تگا ٹھیک چھا انشاء اللہ ات مز گھو تھی امتحان اتحان تمام درسن ٹھیک چھا سبحانک اللہ وبحمدک